السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ ذایقہ آز کشمیٖری کِچنہٕ طرفہٕ چھِ تۄہہِ سارنٕے عید مبارک۔ اللہ تعالیٰ بوٗزِن یہِ عید، یِیِن سانہِ باپتھ خۄشحٲلی، شادمٲنی تہٕ امنُک پیغام۔ عید ہُنٛد صُبح چھُ آسان شروٗع کرُن میوٗٹھ کھٮ۪نہٕ سۭتی، تہٕ اس لیے بنوو مےٚ یہِ کاجوٗ مِلک۔ دۄد کوٚر مےٚ گۄڈٕ بویِل تہٕ تَمہِ پتہٕ ترٛٲومَس قہوٕ ٲلہٕ، بیٚیہِ ترٛوومَس زعفران تہٕ اَمہِ علاوٕ ترٛوومَس کنڈٮ۪نسڈ مِلک۔ وۄنۍ ترٛاوٕ بہٕ اَتھ تھَنہِ چمچہٕ اکھ تہِ، مگر تھوڑا اوس زُکامُک اثر، اس لیے کوٚر مےٚ سُہ سِکِپ۔ أسۍ تُلو ییٚمہِ نعمتُک لطف تہٕ صُبحُک شروٗعات کرو سۄنتہٕ مُطٲبِق میوٗٹھ میوٗٹھ دۄدٕ قہوٕ چٮ۪تھ۔ بہٕ چھَس دُعا گو زِ یِم تہِ اَسہِ ماہِ مُبارکَس منٛز ذِکرِ کَرِ، نٮ۪ماز پَرِ تہٕ فاقہٕ دِتہِ، بیٚیہِ یِم تہِ اَسہِ نیک دُعا کٔرۍ اللہ تعالیٰ ہَس کُن، اللہ تعالیٰ بوٗزِن تِم سٲری ٲسِن گٔمٕتۍ قبوٗل اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز، تہٕ ییٚتہِ یور دِیِن اَسہِ توفیٖق اللہ تعالیٰ سۄنتَن تہٕ فرضَن پٮ۪ٹھ عمل کرنُک۔ آمیٖن یا رب العالمیٖن۔ عید مناونس سۭتۍ سۭتۍ گژھِ أنٛدۍ پٔکۍ تھاوُن خیال زِ مۄنٛڈ مِسکیٖن یا یتیٖم بچہٕ ما چھِ محلس منٛز، تِمن کُن تہِ گژھِ تھاوُن خیال۔ بِہِو اللہ تعالیٰ ہس حوالہٕ۔ اللہ نگہبان۔